گوٚو بے ادبی معاف سوال اکھ کھڑا۔ یِم چھِ أکِس جایہِ چھِ، بُزرگ مےٚ کوٚرمُت، مطلب، یُس واتہِ بۄم زُو ژار مُقام، تَس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ یہِ کِتھ کٔنۍ سَمجھو أسۍ؟ نحمده ونصلي على رسوله الكريم، الصلاة والسلام على سيد المرسلين، إمام الأنبياء، رحمة للعالمين۔ ناظرین، صوفی اسرار چینل کی طرف سے آپ سب کا تہہ دل سے بہت بہت خوش آمدید۔ آج ہم اپنے موضوع کو اپنی مادری زبان کشمیری میں اس لیے آپ سے اپنی خدمت میں پیش کر رہے ہیں، کیونکہ یہاں کے جو ہمارے ولی کامل ہے بابا بام الدین رحمۃ اللہ علیہ، ان کی سیرت پاک کے متعلق ہم آپ سے بات کرنے جا رہے ہیں۔ آز چھِ أسۍ مٹنہٕ کِس أکِس علاقس منٛز، یَتھ زَن بومزوٗ وَنان چھِ، ییٚتہِ زَن بابا بام الدین ظٲہری طور تشریٖف تھٲوِتھ چھِ وٕنکیٚس، یِمو زَن دُنیا منٛز پردٕ نیرنہٕ پتہٕ ییٚتٮ۪ن تشریٖف تھوٚومُت چھُ، ییٚتٮ۪ن چھِ یہِ جاے پسنٛد کٔرمٕژ۔ تہٕ تِمن تہٕ تِہنٛدِس مُرشِدِ کٲمِل، شیخ کٲمِل، شیخ نوٗر الدین ولی رحمۃ اللہ علیہ، علمدارِ کشمیر، تِمن تہٕ بابا بام الدین، ییٚمہِ ساتہٕ تِمن اسمِ شریف اوس باما سادھو، یِم زَن أکِس سادھو مسلکس سۭتۍ، تِہنٛدِس سادھو خاندانس منٛز تولد سپدیمٕتۍ چھِ، تہٕ تِمن تہٕ شیخ نوٗر الدین کاملُن، یُس زَن وٕنۍ أسۍ تۄہہِ یہِ گُفا ہاوو، یَتھ گُفاہَس اَندَر اَمیُک پوٗرٕ مناظر ہاوو تۄہہِ أسۍ، گوٚو تِمن مناظرٕ۔ یہِ مناظرٕ روٗد لگ بگ 7 دۄہَن چالوٗ، 7 دۄہہِ پَتہٕ کوٚر شیخ کامل، تہٕ تِمن نِش پَتہٕ کوٚر بابا بام الدیٖنَن، تِمو کوٚر سرخم، کوٚرُکھ سجدۂ تعظیٖم ادا تہٕ گٔے تِہنٛدِس شرفِ بیعتَس منٛز شٲمِل۔ تہٕ آز أتھۍ سیٖرتِ پاکَس پٮ۪ٹھ پوٗرٕ گُفتگوٗ کَرو أسۍ۔ چھِ اَسہِ نِش آز مولانا توقیٖر صٲب، یِم زَن ییٚتہِ 10 ؤری ہٮ۪تھ ییٚتہِ اِمامت خطیٖب خدمت انجام دِوان چھِ، یِمَن سۭتۍ کَرو تفصیٖلی گُفتگوٗ اَتھ پٮ۪ٹھ أسۍ۔ مولانا توقیٖر صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ صوفی اسرار چینلہِ منٛز چھِ أسۍ تۄہہِ خوش آمدید کران تہٕ أسۍ چھِ شُکر گُزار تُہُنٛد، نہایت چھِ أسۍ شُکر گُزار کہِ تۄہہِ دیُتوٕ اَسہِ پَنُن قۭمتی وقت۔ شکراً، جزاک اللہ خیر۔ تہٕ اَسہِ کٔرۍتو تُہۍ بیان، تفصیٖلی بیان کہِ یہِ أسۍ یَژھان، سٲنۍ ناظریٖن چھِ یَژھان زانُن کہِ أسۍ یہِ مناظرٕ سپدیو اَتٮ۪ن، ییٚلہِ زَن بظٲہِر یِم ٲسۍ أکِس سادھوٗ، أکِس ہِندوٗ مذہبس سۭتۍ تعلق تھاوان، تہٕ کِتھ کٔنۍ گٔے پَتہٕ یِم مُتٲثِر اَتھ سٲنِس اَتھ کلمہِ حق کِس اَتھ وَتہِ پٮ۪ٹھ پَکنہٕ خٲطرٕ؟ جزاک اللہ، الحمد للہ وکفی وسلام علی عبادہ الذین اصطفی، اما بعد۔ قال اللہ عز وجل فی الفرقان الحمید وقرآن المجید، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ان اولیاؤہ الا المتقون۔ وقال النبی صلی اللہ علیہ وسلم، من عرف نفسہ فقد عرف ربہ۔ اور أتھۍ مقامس پٮ۪ٹھ چھُ پتہٕ فرماوان شاعرِ اسلام علامہ اقبال علیہ الرحمہ، دوٚپُن، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، جو ہے ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ یِم چھِ أتھۍ یِمنٕے مردِ خدایَن متعلقٕے فرماوان۔ نگاہِ ولی میں وہ تاثیر دیکھی، نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ صدق اللہ العظیم و صدق رسولہ النبی الکریم۔ مختصر الفاظن تہٕ تمہیدی کلماتن منٛز کرناو تۄہہِ بہٕ یِہُنٛد تعارف۔ یِہٕنٛز ہسٹری تہٕ یِہُنٛد سوانحِ زندگی ہٕنٛدۍ حوالہٕ چھِ مےٚ واریاہ پروگرام واریاہن چینلن پٮ۪ٹھ دِتمٕتۍ۔ تہٕ لہذا تۄہہِ تھوٚو مےٚ اکھ خاص موضوع، بِلکُل۔ سُہ گوٚو یہِ کہِ شیخ العالم علیہ الرحمہ کِتھ پٲٹھۍ آیہِ یِمن نِش اور یِمن یُس پانہٕ ؤنۍ مُقابلہٕ تہٕ مناظرٕ روٗد 7 دۄہن چلان، اہن حظ۔ تہٕ اتھ منٛز کیٛاہ کیٛاہ کلام سپدے، بِلکُل۔ ییٚمۍ تہِ ہٲوۍ پنٕنۍ کمالات تہٕ ہُمۍ تہِ ہٲوۍ۔ تِکیٛازِ گۄڈٕنیتھ یۄس مےٚ اللہ رب العزت سٕنٛدِس اتھ کلامِ مُبیٖنس منٛز آیتِ مُبارکہس پٮ۪ٹھ نظر پیٚیہِ، ان اولیاؤہ الا المتقون۔ زٲنۍزیو کہِ یِم پروردگارِ عالمیٖن سٕنٛدۍ ولی چھِ آسان، دوستِ خداے چھِ آسان، یِم چھِ آسان مُتقی، پرہیزگار۔ اور اہم مقصد چھُ ولایتس منٛز یہِ شرطِ اول کہِ اتھ منٛز گوٚژھ مُتقی آسُن بندٕ۔ توے چھُ سُہ یہِ مقام میلان، یتھ پتہٕ علامہ ہن دوٚپ، دوٚپُن، خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے بتا تیری رضا کیا۔ دوٚپُن، ییٚلہِ تتھ مقامس پٮ۪ٹھ چھُ واتان، پتہٕ چھُ اورے أمِس پروردگارِ عالمیٖن فرمان، میانہِ بندٕ، ژےٚ کیٛاہ گژھی وۄنۍ؟ ژٕ بنیوکھ میون، بہٕ بنیوس چون، یہِ ژےٚ ضروٗرت آسی، تہِ کرے ژےٚ بہٕ عطا۔ تو لہذا اتھ موضوعس کُن گژھٕ نہٕ بہٕ کینٛہہ کہِ بہٕ چھُس ونان کہِ یِمن یُس پانہٕ ؤنۍ پتہٕ تعلق گوٚو قٲیِم، اکھ رشتہٕ گوٚو قٲیِم، اتھ رشتس کۄس بُنیاد چھِ؟ ییٚمہِ کِس تناظرس منٛز فرموو نبی کریم صلی اللہ علیہ وسلم، فرموو کہِ قیامتٕکۍ دۄہ وۄتھِ اکھ جماعت، ما هم بانبیاء ولا بشہداء۔ روزِ قیامت وۄتھِ اکھ جماعت، یِم نہ آسن انبیاء، نہ آسن شہداء، مگر انبیاء ییٚلہِ یَتھ جماعتس کُن نظر ترٛایہِ قیامتٕکۍ دۄہ یا شہداء ترٛایہِ نا، تِم کرن فخر یِمن کُن وٕچھِتھ۔ دَپن، یا اللہ، یہِ کۄس جماعت چھِ یِمن یوٗتاہ ادب تہٕ ییٚتہِ یوٗتاہ محبت چھُ یِوان ورتاونہٕ یِمن سۭتۍ، تہٕ یِمن یُتھ مقام ییٚتہِ میلیو، اور نہ آسہِ یِمن کانٛہہ خوف، نہ آسٮ۪کھ غم، یِم آسن خوشی سان۔ یِم ییٚلہِ عرض کرن، ما هم بانبیاء ولا بشہداء، یِم آسن نہٕ نبی کینٛہہ، شہداء کینٛہہ، یِمے کرن سوال، دَپن، یِم کٕم چھِ؟ نہ چھِ یِم انبیاء، نہ چھِ یِم شہداء۔ اورٕ فرموو نبی کریم صلی اللہ علیہ وسلمو حدیث کہِ حوالہٕ، دوٚپُکھ کہِ تِم آسن دوستانِ خدا۔ سۄ آسہِ سۄ جماعت کہِ یِمو دُنیاہَس منٛز اکھ رِشتہٕ آسہِ قٲیِم کوٚرمُت پانہٕ ؤنۍ۔ نہ آسہِ یِمن حسبی رِشتہٕ، نہ آسٮ۪کھ نسبی، نہ آسٮ۪کھ خوٗنُک کانٛہہ رِشتہٕ۔ تیٚلہِ کیٛاہ حظ یا رسول اللہ؟ فرموو کہِ یِمن آسہِ ایٖمٲنی رِشتہٕ پانہٕ ؤنۍ، روحٲنیتُک رِشتہٕ آسہِ یِمن، اور أتھۍ بُنیادَس پٮ۪ٹھ تُلہِ پروردگارِ عالمیٖن یِمن أتھۍ جماعتَس سۭتۍ قیامتٕکۍ دۄہ۔ تو لہذا شیخ العالم علیہ الرحمہ، تِم چھِ زامٕتۍ کویموٗیَس اندر۔ تہٕ یِم تہِ چھِ دراصل تَتی زامٕتۍ۔ کویموٗہَس منٛز چھُ اکھ گام یِوان، تَتھ چھِ وَنان کھی جوگی پورہ۔ تَتی چھِ یِم بُنیٲدی زامٕتۍ۔ تہٕ لہذا پَتہٕ کِتھ پٲٹھۍ آیہِ یِم یور، تہٕ یہِ چھُ واریاہ وسیع موضوع، بہٕ کَرٕ وۄنۍ تمہیٖدی کلماتَن سۭتۍ عرض۔ پَتہٕ یُتھُے یِم یَتھ غارَس منٛز آے، مگر پنٛنِس اَتھ برہمن مذہبَس منٛز اوس یہِ مشہوٗر گُروٗ۔ کَمہِ اعتبار؟ کہِ یِمَن ٲسۍ کمالات واریاہ۔ یِمن ٲس تَمہِ انداز وَنہٕ بہٕ کہِ تَمہِ ساتہٕ ٲس یِمن پَنُن اکھ نالیج، علم اوس یِمن، روحٲنی طاقت اوس یِمن، تہٕ تِم ٲسۍ تَمہِ ساتہٕ یِمن پَنٕنۍ غۄلام وَنان، تُہۍ حظ چھِو جادوٗگٔری یہِ۔ تہٕ لہذا أسۍ وَنو اَتھ، یہِ اوس یِمن پَنُن اکھ کمال۔ یہِ چھُ اللہ رب العزتٕے عطا کران۔ تو لہذا اَتھ کمالَس وٕچھِتھ شیخ العالم علیہ الرحمہ، تِمو چھِ یَتھ سرزمیٖنِ کشمیٖرَس منٛز ریشت کِس سلسلس منٛز واریاہ آبیٲری کٔرمٕژ یَتھ دیٖنِ اِسلامَس۔ تہٕ أسۍ ہٮ۪کو نہٕ، کٔشیٖرِ ہِنٛدۍ لُکھ ہٮ۪کن نہٕ تِہُنٛد احسان مٔشرٲیِتھ، تِمو کۭژاہ آبیٲری چھِ ییٚتہِ، جایہِ پتہٕ جایہِ چھِ تِم وٲتمٕتۍ دیٖنِ اِسلام پھٲلاونہٕ خٲطرٕ۔ تہٕ لہذا تِمن ییٚتٮ۪ن کُنہِ کینٛہہ نظرِ اوس گژھان کہِ یہِ چیٖز چھُ ضروٗرت دایرِ اِسلامَس منٛز، تِم ٲسۍ توٚتھن فوراً لاران۔ کۭژاہ فاقہٕ کشی، چِلہٕ کشی چھِ کٔرمٕژ شیخ العالم علیہ الرحمہ، سُہ کوٗتاہ کرٕ بہٕ بیان۔ مگر یُتھُے یہِ گوٚو ذہنَس منٛز، یہِ ناو بوٗزتھٕے یوت، بُمہٕ ساد یُس تۄہہِ ووٚنوُ، یِمن اوس دراصل ناو بُمہٕ ساد، بُمہٕ سادوٗ ٲسۍ یِمن پَتہٕ وَنان۔ شیخ العالم علیہ الرحمس اوس یِہِنٛدِ کلامو، یِہِنٛدِ کمالاتُک یُتھُے تعارُف بوٗزتھٕے یوتن، تہٕ تِم آیہِ دوران دوران یِمن نِش۔ دوٚپُکھ، یُتھ ہیوٗ کمال وول اِنسان گوٚژھ آسُن دایرِ اِسلامَس منٛز۔ اور مقصد کیٛاہ روٗد شیخ العالمن؟ وۄنۍ ییٚلہِ یُتھ ہیوٗ کمال وول اِنسان دایرِ اِسلامَس منٛز روزِ، اِسلامَس گژھِ خدمت، اِسلامَس گژھِ آبیٲری، اِسلامُک پرچم گژھِ بُلند۔ تو لہذا شیخ العالم علیہ الرحمہ کوٚر اِرادٕ کہِ بہٕ کَرٕ ہا یِمَن سۭتۍ مُلاقات۔ پَتہٕ آیہِ یِم ییٚتھۍ غارَس منٛز چھِ بِہِتھ بابا بام الدیٖن۔ مگر یہِ چھُ أمۍ پَنٕنۍ، تَمہِ ساتہٕ پَنٕنۍ جماعتَن، یَتھ بُدھ مت ٲسۍ وَنان، اَکھ جماعت ٲس یِمَن، یہِ اوس تَمہِ ساتہٕ تِمَن بادشاہ، گُروٗ اوس یِمَن۔ تہٕ لہذا یِم آیہِ یِمَن سۭتۍ مُلاقات کَرنہِ، اَتہِ ٲسۍ واریاہ غُلام یِمَن سۭتۍ، تہٕ یِمو کٔرۍ یِم نٮ۪بَر۔ دوٚپُن، اَسہِ تھٲیِو تُہۍ تَنٮ۪تھ حظ زٕے، اَسہِ چھُ پانہٕ ؤنۍ کینٛہہ کلام کَرُن۔ شیخ العالم علیہ الرحمہ یُتھُے یِمَن سۭتۍ سَپدیو مُلاقاتَس منٛز، یہِ حظ یہِ گوٚو مشغوٗل۔ گۄڈٕ یہِ حظ یہِ کمال ہوو أمۍ کہِ تواریٖخَن منٛز تہِ آسیو تۄہہِ سُہ پوٚرمُت تہِ، کہِ یِم ٲسۍ غٲر مُسلِمٕے وٕنہِ۔ دایرِ اِسلامَس منٛز ٲسۍ نہٕ یِم، غٲر مُسلِمٕے ٲسۍ یِم۔ یِم ٲسۍ صُبحن تقریٖباً 20 مِنٹَن منٛز یِوان کٔشیٖرِ ہِنٛدٮ۪ن شٮ۪ن پانٛژَن مقاماتَن پٮ۪ٹھ سرٛان کٔرِتھ۔ اور سُہ چھُنہٕ یہِ نزدیٖک بارہمولہ، چھژہٕ بل، سرینگر، یجبیارِ تہٕ اَچھوَل تواریٖخَن منٛز۔ فرماوان یِمَن پانٛژَن جایَن ٲسۍ یِم یِوان 20 مِنٹَن منٛز سرٛان کٔرِتھ صُبحن فجرٕ برونٛٹھ۔ یوٗتاہ اوس یِمَن طاقت روحٲنی۔ تہٕ شیخ العالم علیہ الرحمہ اوس یِہُنٛد یہِ کمالات زولمُت، تہٕ تِمو دوٚپ، نہ، یُتھ ہیوٗ شخص گوٚژھ آسُن دایرِ اِسلامَس منٛز۔ آے یِم تہٕ اَتہِ ییٚلہِ ترٛٲوُکھ نظرہ گُزرا، تہٕ یہِ چھُ جلالَس منٛز اَمہِ ساتہٕ۔ تہٕ مگر اوس یہِ پَنٕنۍ پوٗجا پاٹھ کَران یِمَن پۄتلٮ۪ن سۭتۍ، تۄہہِ ٲسِو أنٛدرٕ کَنہِ وٕچھمٕتۍ یِم پۄتٕلۍ۔ یِمنٕے سۭتۍ اوس یہِ پَنُن کیٛاہ عبادت کیٛاہ کَران اوس۔ شیخ العالم علیہ الرحمہ کوٚر یِمَن سۭتۍ مُلاقات تہٕ دوٚپُن، ژٕ کیٛاہ یِمَن سۭتۍ یِم کَران، یِمَن پۄتلٮ۪ن سۭتۍ، یِمَن کَنٮ۪ن سۭتۍ؟ یِم چھا کلامہ ولامہ کَران؟ دوٚپُس، نہ۔ کھٮ۪وان چٮ۪وان کینٛہہ؟ دوٚپُس، نہ۔ دوٚپُس، تیٚلہِ کیٛاہ چھُکھ ژٕ یِمَن سۭتۍ کَران؟ دوٚپُس، بہٕ چھُس یِمَن معبوٗد مانان، بہٕ چھُس یِہٕنٛز اتباع کَران۔ دوٚپُس، یِم چھِنہٕ دِوان کِہیٖنۍ۔ دوٚپُس، یِم دِن مےٚ کینٛہہ یا نہ دِن مےٚ کینٛہہ، یہِ چھُ میون تہٕ میون مذہب، ژےٚ چھُے نہٕ میٲنِس مذہبَس سۭتۍ دخل کینٛہہ۔ نہ کر ژٕ اَتھ منٛز دخل تہٕ نہ چھُے ژےٚ اَتھ سۭتۍ واسطے کانٛہہ، لہذا ژٕ رَٹ پَنٕنۍ وَتھ۔ اور أمِس اوس اَکھ اصوٗل، یہِ اوس نہٕ زیادٕ تعلُق تھاوان نیٚبٕرۍ لُکَن سۭتۍ، اجنبی یُس تہِ شخص آسہِ ہا، تٔمِس سۭتۍ اوس نہٕ یہِ تعلُق تھاوان۔ أمِس ٲسۍ پَنٕنۍ کینٛہہ خاص غۄلام تہٕ تِمنٕے سۭتۍ اوس یہِ کینٛہہ کلام ولامہ کَران تہٕ بیٚیہِ ٲسۍ تِم خدمت وِدمت کَران۔ تہٕ لہذا شیخ العالم علیہ الرحمہ آو أمِس، دوٚپنَس، اچھا، بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت واریاہ زیادٕ، مےٚ دِ اَتہِ کینٛہہ کھٮ۪ن چٮ۪ن، مےٚ چھُ، بہٕ چھُس واریاہ۔ دوٚپنَس، "ہے، اگر پوٚزُے بوزِ، غُربت چھَنہٕ تیٖژاہ۔ بادشاہ چھُس، سُلطان چھُس، مگر غُربت چھَم ییٚتہِ، وٕنکیٚس چھُنہٕ کھٮ۪نہٕ خٲطرٕ ییٚتہِ کِہیٖنۍ۔" أمِس ٲسۍ اَتہِ کینٛہہ بانہٕ تھٲیِتھ، یِمَن منٛز اوس یہِ تناوُل کران، کھٮ۪وان چٮ۪وان۔ تِم ٲسۍ خٲلی دراصل۔ أمِس تہِ ٲس یہِ پَے بابا بامُدیٖنَس۔ شیخ العالم علیہ الرحمہ دوٚپُس، "اگر بہٕ یِمَن منٛز کینٛہہ ظٲہِر کَرٕ، ژٕ کَرکھا مےٚ پٮ۪ٹھ اعتبار؟" دوٚپُس، "کیٛاہ ہیٚکَکھ ظٲہِر کٔرِتھ؟" دوٚپُس، "یِم چھِنہ بانہٕ خٲلی۔" شیخ العالم علیہ الرحمہ پھِرنوو یِمَن پٮ۪ٹھ پَنُن دستِ مُبارک، فرمووُن، "لذیذ نعمژٕ گٔے تِمَن منٛز تیار۔" لذیذ نعمژٕ۔ أمۍ ییٚلہِ گۄڈٕ کمال وُچھ، یہِ گوٚو حٲران۔ دوٚپُن، "مےٚ چھُنہٕ یوٗتاہ تَگان، مےٚ تہِ چھُ کمال، مگر یوٗتاہ چھُم نہٕ تَگان، یہِ کیٛاہ جادوٗگٔری ہٲوٕم، نعوذ باللہ۔" یِمو کھیوٚو وۄنۍ کینٛہہ تہٕ اَمہِ پَتہٕ لوگُکھ مُناظرٕ کَرُن۔ دوٚپُس، "بہٕ چھُس یَژھان کہِ ژےٚ ہیوٗ شخص گوٚژھ آسُن دایرے اِسلامَس منٛز۔ ژٕ کَر اِسلام قبوٗل۔ اور اِسلامٕچ بُلندی، اِسلامٕچ شان، اِسلامٕچ اشعار، اَمیُک سنگِ بُنیاد تہٕ دیٖنِ محمد رسول اللہ صلی اللہ علیہ وسلم سُہ یہِ پہچان چھُ یہِ بیان کران أمِس سۭتۍ۔" دوٚپنَس، "ٲخٕر کار کیٛاہ میلہِ مےٚ اَمہِ بدل اگر بہٕ یہِ اِسلام قبوٗل کرٕ؟ ٲخرَس پٮ۪ٹھ کیٛاہ؟ ییٚمہِ دُنیا نیرو أسۍ سٲری۔" دوٚپنَس، "قیامتٕکہِ دۄہ ییٚلہِ حِساب کِتاب مۄکلہِ، پَتہٕ گژھو أسۍ سٲری جنتَس منٛز دٲخِل، تَتہِ کَرو أسۍ عٲش آرام۔" جنتٕکۍ حالات کٔرِن بیان یِم نعمژٕ۔ تُہۍ وٕچھِو کمال کیٛاہ اوس بابا بامُدیٖن علیہ الرحمس۔ یِم چھِ اَتھ تناظرَس منٛز أمِس یورٕ وَنان، دوٚپنَس، "ییٚمہِ جنتٕچ مےٚ ژٕ گارنٹی وٕنکیٚس چھُکھ دِوان، بہٕ چھُس وٕنہِ دایرِ اِسلامَس منٛز دٲخِل، بہٕ چھُس غٲر مُسلِمٕے ٲسِتھ ہٮ۪کہٕ بہٕ وٕنکیٚس تُہٕنٛدِس جنتَس منٛز دٲخِل گٔژھِتھ؟" کمال، یہ آپ تواریخ میں بھی پڑھ سکتے ہیں۔ شیخ العالم علیہ الرحمہ دوٚپُس، "اچھا، ژٕ چھُکھا مےٚ کمال ہاوان؟" دوٚپنَس، "سٲنِس جنتَس منٛز دِنہٕ نہٕ غٲر مُسلِمَس اِجازت، لہذا نیر گژھ، بہٕ وٕچھِ ژےٚ ترٛایہِ نہٕ۔" روحٲنیت سلسلس منٛز مُقابلہٕ کران۔ من عرف نفسه فقد عرف ربه، ییٚمۍ پَنُن نفس پرٛزنوو، تٔمۍ پرٛزنوو۔ بِلکُل۔ تہٕ اَتھ صوٗرتَس منٛز چھُ پَتہٕ تٔمِس یِوان سورُے کینٛہہ بوزنہٕ۔ جنت جہنم سورُے آسان أمِس برونٛٹھ کَنہِ۔ اللہ۔ شیخ العالم علیہ الرحمہ دوٚپُس، "نیر گژھ، بہٕ وٕچھِ ژےٚ ترٛایہِ نہٕ ییٚتہِ۔" فرماوُن تواریخ کہِ لحاظ کہِ بابا بامُدیٖن ووت جنت کِس دروازَس نِش تہِ، روحٲنی کمالاتَس منٛز، یِمنٕے سَتنٕے دۄہَن منٛز۔ کٔمِس کینٛہہ برٛنٛزِس منٛز ووت۔ یُتھُے جنت کِس دروازَس نِش ووت تہٕ اَتہِ چھُ اِجازت کہِ اَتہِ چھُ جنتَس آسان قُلُف، تَمِچ کُنٛز چھِ آسان أتھی، مگر سۄ کُنٛز کیٛاہ ٲس؟ سۄ چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، "یہِ کَتہِ سا آو؟" دوٚپُس، "یِتھ پٲٹھۍ حظ فلٲنۍ۔" کَرنووُم پَنُن تعارُف، دوٚپنَس، "اَندَر چھُنہٕ دٲخٕل گژھُن، مےٚ چھُ اَتہِ چیٖز اَکھ اَنُن تہٕ بہٕ نیرٕ واپسٕے، بہٕ بیٚہمہٕ نہٕ ییٚتہِ کینٛہہ۔" دوٚپُس، "ژٕ گژھ دٲخٕل، مگر کُنٛز چھے پانَے، مٕژراوُن چھُ قُلُف پانَے، یہِ پَر۔" فرمان، أمۍ نیوٗ اَتھِ منٛز کٔرِتھ لا الہ الا اللہ۔ دوٚپُن، "ییٚتہِ پَرٕ بہٕ زبٲنۍ سۭتۍ، پَتہٕ وٕچھو تٔمِس سۭتۍ کیٛاہ۔" تٔمۍ یُتھُے کلمہٕ پوٚر اَتہِ، کُنٛز مٕژرٲو، کُنٛز لٲجِن اَتھ قُلفَس، کھُلُن دروازٕ تہٕ ژاو جنتَس منٛز۔ اَتہِ دوٚپُن کہِ بہٕ گژھٕ ہا وۄنۍ یِتھَے پٲٹھۍ، مگر تٔمِس بیٚہہِ نہٕ، أمِس نِمہٕ بہٕ یورٕ کینٛہہ ثبوٗت جنتُک۔ فرماوُن، أمۍ اوٚن اَتہِ اَکھ مٮ۪وٕ اَکھ، ہٮ۪نٛدوٮ۪نٛد ژٔٹِتھ، لوٚٹ تھوونَس تٔتی ژٔٹِتھ، یِتھَے پٲٹھۍ اوٚنُن۔ آو شیخ العالمَس نِش ییٚتھۍ غارَس منٛز، دوٚپنَس، "وٕچھ حظ، اَکھ آوُس چٲنِس جنتَس منٛز سٲر تہِ کٔرِتھ، بیٚیہِ اوٚن مےٚ تَتہِ مٮ۪وٕ تہِ رَٹھ۔" دوٚپُس، "اگر مٮ۪وٕ اوٚنُتھ ژےٚ، مگر یہِ کیٛاہ؟ لوٚٹ کَتہِ تھوٚوتھ؟" دوٚپُس، "لوٚٹ ترٛووُم تٔتی۔" دوٚپنَس، "جنتَس منٛز کِتھ پٲٹھۍ ترٛوونَس؟" دوٚپُن، "نہ، مےٚ چھُ پَنُن کمال۔" شیخ العالم علیہ الرحمہ چھُ دَپان، "اَمیُک لوٚٹ چھُ مےٚ ضوٚرَتھ۔" دوٚپنَس، "سُہ ترٛوو مےٚ وۄنۍ تَتہِ، وۄنۍ کَتہِ گژھِ بہٕ ییٚتہِ پٮ۪ٹھ؟" شیخ العالم علیہ الرحمہ کوٚر دَستِ مُبارکَس یہِ، دوٚپنَس، "یِہوٚے چھُ لوٚٹ۔" دوٚپنَس، "ژٕ کَتہِ اوسُکھ تیٚلہِ؟" دوٚپنَس، "ژےٚ برونٛٹھ ووتُس بٕے تہِ۔" دوٚپنَس، "یہِ کُس کمال چھُکھ ژٕ ہاوان مےٚ؟" اَمہِ پَتہٕ ہٲو أمۍ بیٛاکھ کرامات۔ شیخ العالم علیہ الرحمہ کیٛاہ ووت کہِ یہِ درٛاو نٮ۪بر ییٚتی پٮ۪ٹھ تہٕ گوٚو یہِ آسمانَس کُن وُڈِتھ۔ آسمانَس کُن وُڈِتھ، وُڈِتھ۔ وُڈان وُڈان چھُ واریاہ ٹایِم گژھان۔ شیخ العالم علیہ الرحمہ ترٛوو یہِ پَنُن، یہِ حظ یہِ چپہِ کھۄر، کھۄر بانہٕ۔ یہِ ترٛوو، یہِ گوٚو تَمہِ کھۄتہٕ ہیوٚر، اوٚنُن بۄن وٲلِتھ۔ دوٚپُس، "یہِ کیٛاہ جادوٗگٔری چھُس مےٚ ہاوان؟ مےٚ تہِ چھُ کمال، مگر یوٗتاہ تہِ پَتہٕ۔" شیخ العالم علیہ الرحمہ فرمووُس کہِ یُس ژےٚ کمال چھُے، یہِ گوٚژھ لَگُن کُنہِ کامہِ خٲطرٕ۔ اَمہِ منٛز گوٚژھ نیرُن کانٛہہ مقصد۔ لہذا ژٕ تھاوَتھ بہٕ تَتھ خدمتَس لٲگِتھ، چون دُنیا تہِ گژھِ آباد تہٕ چون ٲخرت تہِ گژھِ آباد۔ اَمہِ پَتہٕ یہِ مُناظرٕ کران کران شیخ العالم علیہ الرحمہ ہوو یِمن پَنٕنۍ کمالات، وۄنۍ گٔے پَنٕنۍ کمالات۔ یِم تہِ سپدے خۄش تہٕ ہُم تہِ سپدے خۄش۔ ٲخٕر کار شیخ العالم علیہ الرحمہ دوٚپُس، "وۄنۍ ترٛاو ژٕ یہِ سورُے کینٛہہ، سورُے کینٛہہ ترٛاو ژٕ۔ بہٕ چھُس دَپان کہِ یہِ ژےٚ یہِ زِندگی ہُنٛد اکھ اکھ لمحہ چھُکھ گُزاران وٕنکیٚس، اکھ اکھ مِنٹ چھُکھ نا گُزاران، اَمہِ منٛز گوٚژھ کینٛہہ مقصد ژےٚ نیرُن، یہِ گوٚژھُے ژےٚ تیار کٔرِتھ روزُن یہِ موضوع۔" شیخ العالم علیہ الرحمہ یُتھُے یہِ فرموو، ہُمۍ دوٚپُس، "کیٛاہ اوس مطلب؟" دوٚپُس، یُس ژٕ یِمن پۄتلٮ۪ن چھُکھ پوٗجا کران، اَمہِ منٛز نیرِ نہٕ فٲیدٕ کینٛہہ۔ ژےٚ چھُے مانُن پنُن معبوٗد، مگر ژےٚ چھُے نہٕ یہِ سرٕے پَے کہِ یہِ معبوٗد، اَمِچ حقیٖقت کیٛاہ چھِ پٔزۍ۔ بہٕ چھُسے ژےٚ یژھان کہِ بہٕ ہاوے ژےٚ اَمِچ حقیٖقت کیٛاہ چھِ۔ اور ییٚمۍ خۄدایَن أسۍ پٲدٕ کٔرمٕتۍ چھِ، تٔمۍ سُنٛد جلال، تٔمۍ سٕنٛدۍ جمالات، تٔمۍ سٕنٛدۍ انوارات، تِم ہاوے ژےٚ بہٕ۔ تہٕ أمۍ دوٚپُس، کیٛاہ ہیوٗ؟ دوٚپُس، یِم چھِنہٕ کلام ولام کران۔ اگر بہٕ ژےٚ پنُن کمال ہاوے کہِ ژےٚ برونٛٹھ کَنہِ چھُنہٕ ییٖتِہَن ؤرِین یِمو سۭتۍ کلام کوٚرمُت۔ دوٚپنَس، اہن حظ، حق چھُ، یِم چھِنہٕ أسۍ کران۔ شیخ العالم علیہ الرحمہ یِمن یہِ پوٗجا اوس کران، یِمن پۄتلٮ۪ن، تِمن دیُتُن اِشارٕ یوت، تِمو کوٚر لا الہ الا اللہ۔ یُتھُے کنیو منٛز یہِ آواز درٛاے، یِمو پۄتلیو منٛز آواز درٛاے نا، اَمی سۭتۍ محض تواریٖخن منٛز بیان کران کہِ اَمی سۭتۍ گوٚو ساروی کھۄتہٕ زیادٕ مُتٲثر حضرت بابا بہم الدین۔ یُتھُے تِمو منٛز یہِ آواز گٔے صدا بُلند، تہٕ شیخ العالم علیہ الرحمہ ووٚن، دوٚپنَس، ییٚلہِ یِمو پۄتلیو دیُتُے جواب، ییٚلہِ یِمو منٛز یِہوٚے آواز درٛاے، بہٕ تہِ چھُسے ژےٚ اَمچی دعوت دِوان، ژٕ تہِ پَر زبانہِ۔ فرماوان، یِہُنٛد دِلہِ مُبارک پھیوٗر اَتہِ، گوٚو تبدیٖل، کنوٲٹ گوٚو، اور جذبۂ ایمان تہٕ جذبۂ محبت گوٚو دِلَس منٛز پٲدٕ، یِمو نیوٗ زبانہِ سۭتۍ لا الہ الا اللہ محمد رسول اللہ۔ اوٚنُکھ نا ایمان۔ اور اَمہِ پَتہٕ فرموو شیخ العالم علیہ الرحمہ، دوٚپمَس، وۄنۍ اوٚنُتھ ژےٚ یہِ ایمان، مگر توحیٖدس سۭتۍ چھُ اکھ ناو تھاوُن۔ دوٚپمَس، ووٚنُتھ لا الہ الا اللہ، مگر گواہ تھاوُن محمد۔ اور اَتھ مقامَس پٮ۪ٹھ یِمو کوٚر پَتہٕ دِلہٕ سان، دِلہٕ سان گٔے یِم دایرِ اِسلامَس منٛز دٲخِل۔ اَمہِ پَتہٕ چھُ مۄختصرن کَرٕ بہٕ تۄہہِ بیان کہِ تواریٖخی لحاظ چھِ 12 ؤری چھِ یِمو گُزٲرمٕتۍ اَمہِ پَتہٕ دایرِ اِسلامَس منٛز۔ 12 ؤری۔ اور پَتہٕ کوٚر یِمو شیخ العالمَن عرض، دوٚپُن، حضرت، وۄنۍ کوٚر مےٚ یہِ اسلام قبوٗل، مگر اَکھ چھُ مےٚ وۄنۍ سۄ نعمژا ضروٗرت کہِ بہٕ گوٚژھُس أنٛدرٕ تہِ یہِ صاف بَنُن، پاک بَنُن۔ لہذا یِہوٚے چھُنہ مقصد، ان اولیاء الا المتقون، کہِ تِمَن چھِ تقویٰ تہٕ پرہیزگٲری اختیار کَرٕنۍ۔ یِمو چھُ آسان پَنُن نفس زولمُت، پَنُن نفس فنا آسان کوٚرمُت، اور زندگی ہُنٛد اَکھ اَکھ لمحہ آسان قۄربان کوٚرمُت اللہ رب العزت سٕنٛز وَتہِ منٛز۔ دوٚپُس، کھٮ۪ن چٮ۪ن خٲطرٕ تھاو ژٕ مےٚ وۄنۍ ژٕے بَنٲیِتھ۔ یہِ ژٕ مےٚ سامان تھایَکھ، سُے کھٮ۪مہٕ۔ فرمان شیخ العالمن، یُس تۄہہِ أنٛدرٕ کَنہِ کٔنۍ وٕچھِو اَتہِ، کٔنۍ چھِ اَکھ اَتہِ، بیٚیہِ چھِ اَکھ یہِ حظ یہِ بَنٲیِتھ، یِہوٚے یہِ ترٛٲم ہِش اَکھ بَنٲیِتھ کَنیو۔ فرمان یِہوٚے دِژ حظ، دوٚپُس، یہِ کٔنۍ ٲسۍ یَتھ سۭتۍ کھِشان۔ اَمہِ منٛز یُس یہِ سوٗر آسہِ نیران، اَتہِ اوس اَکھ یہِ حظ یہِ ناگ اَکھ نیران، آبہٕ قطرٕ ٲسۍ نیران۔ دوٚپُس، یِہوٚے ٲسۍ اَتھ آبَس سۭتۍ رَلاوان۔ تہٕ 12 ؤرِیَن چھُ بابا بہم الدین علیہ الرحمہ سُے تناوُن۔ اَتھ وَنو نہٕ تقویٰ تہٕ پرہیزگٲری، تیٚلہِ کَتھ وَنو؟ اَتھ وَنو نہٕ نفس مارُن، تیٚلہِ کَتھ وَنو؟ یَتھ پروردگار نبی کریم صلی اللہ علیہ وسلم فرموو، "من عرف نفسہ فقد عرف ربہ"۔ ییٚمۍ پَنُن نفس مور، تٔمی پرٛونو پروردگار عالم۔ چھُنہ؟ تہٕ لہذا یِمو کٔرۍ یِم کمالات طے اور تَتھ مقامَس پٮ۪ٹھ وٲتۍ، یَتھ فرموو علامہ اقبالن، یہِ حظ یہِ، "خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے بتا تیری رضا کیا۔" دوٚپُن، یِم آیہِ اَمہِ پَتہٕ 12 ؤرِیَن روٗدۍ یِم دایرِ اِسلامَس منٛز اور پَتہٕ اَتھ خدمتَس منٛز، یُتھُے پَتہٕ حضرت، یہِ حظ یہِ زین الدین سخی رحمتہ اللہ علیہ یِمو ایمان اوٚن، پَتہٕ سوٗز شیخ العالم علیہ رحمہ تِمو یِہِنٛدِس خدمتَس منٛز، دوٚپُس، "نیر ژٕ کَر تٔمِس کینٛہہ خدمتہ وُدمتہ۔" تہٕ دفن تہِ چھُ یہِ زٲنہٕ شاہ صٲبنٕے کوٚرمُت اور خدمت تہِ چھِ واریاہ ٹایمَس کٔرمٕژ اور یِم تبرکات ٲسۍ یِمَن پَنٕنۍ اَتہِ کینٛہہ۔ یہِ چھُ ییٚتہِ ٲسۍ یِم غٲر مُسلِمَن ہٕنٛز زِندگی منٛز۔ پَتہٕ آیہِ یِم ہُتھَن بۄن کَن، یِم تبرکات ٲسۍ، تِم تہِ آیہِ یِمَن اوٗرۍ پانَس سۭتی ترٛاونہٕ۔ اللہ۔ تہٕ اَتہِ چھُ، مےٚ پوٚر اوترَے یہِ مقالہٕ اَکھ، اَکھ رِوایت پٔر مےٚ کہِ زٲنہٕ شاہ صٲبَن چھُ اَکھ تبرُک أمِس قبرِ منٛزٕے ترٛوومُت اوٗرۍ۔ تہٕ پَتہٕ چھُنَس دوٚپمُت، "کینٛژَس ٹایمَس تھاوٕ بہٕ یہِ اَتی تہٕ پَتہٕ کٔرۍزٮ۪ن ژٕ ییٚمہِ ساتہٕ ژےٚ خۄش یی، تَمہِ ساتہٕ دیٖزِ مےٚ تہٕ بہٕ دِمَے واپَس۔" فرمان تواریٖخی لحاظ زٲنہٕ شاہ صٲب آو لگ بگ واریاہ ٹایمہٕ بعد أمِس نِش پَتہٕ دفن کٔرِتھ۔ ووٚنُس، "بابا بہم الدین، سُہ تبرُک تھایو مےٚ ییٚتہِ تۄہہِ نِش امانت، سُہ دِتو مےٚ واپَس۔" فرماوان، تقریٖباً واریاہ ٹایم گُزران پَتہٕ دفن کٔرِتھ تہِ بابا بہم الدین علیہ رحمہ چھُ أمِس قبرِ منٛزٕے تُلناوان سُہ واپَس۔ یہ کمال تھا۔ میں کتنا ان کا کمالات، کتنی تواریخ بیان کروں، وقت نہیں ہے، تو لہذا یِہوٚے چھُ تھاوُن یاد کہِ یِم چھِ ساکِنَے بُمزوَس منٛز، وٕنکیٚس یِہُنٛد مزارِ مُبارک چھُ، یِم چھِ ییٚتی مدفوٗن تہِ، اور یِمو چھُنہٕ زیادٕ لول تہٕ محبت تھوٚومُت دُنیاہَس سۭتۍ۔ تُہۍ ٲسِو عام وٕچھان کہِ زٲنہٕ شاہ صٲبنِس چھِ واریاہ زیادٕ بھیٖڑ آسان، تَتہِ چھُ رَش آسان زیادٕ، تِکیٛازِ یِمو چھُ سُہ دۄیہِ خٲر تہِ کوٚرمُت زٲنہٕ شاہ صٲبَن۔ نہ حظ، یِم تہِ اورٕ یِنَے، کَٹھ کۄکَر یِنَے، نیاز یِنَے، لولہٕ محبت، یِم تہِ ہاینَے، سُہ گوٚوُے ژےٚ۔ مےٚ گوٚو صرف فاتحہ تہٕ سلامٕے یوت۔ اَمے موٗجوٗب وٕچھِو تُہۍ کہِ یورٕ چھِ زیادٕ تر یِوان، تِم چھِ نٮ۪برٕ کَنٕے سلام تہِ کران۔ وۄنۍ چھُ کانٛہہ خاص کانٛہہ عاشق آسان، سُہ چھُ اَندر دربارَس منٛز یِوان۔ آپ سوال اکھ کھڑا۔ یِم چھِ أکِس جایہِ چھِ پوٚزُے نہٕ پوٚز کوٚرمُت، مطلب، یُس واتہِ بۄمہٕ زُو ژار مُقام، تَس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ یہِ کِتھ کٔنۍ سَمجھو أسۍ؟ دراصل یہِ چھُ شیخ العالم علیہ رحمہ سُنٛد کلامٕے، مگر شاعری منٛز نہٕ کینٛہہ۔ تِمو چھُ اَکہِ ساتہٕ یِتھَے پٲٹھۍ پنٛنہِ مجلِس منٛز ٲسۍ تِمَن کینٛہہ پَنٕنۍ مُریٖد بِہِتھ، تہٕ اَتہِ گوٚو اَکھ مُریٖد اَکھ کھڑا، دوٚپُس، حضرت، کہِ بہٕ چھُس یَژھان کہِ اَکھ عام اِنسان کِتھ پٲٹھۍ بَنہِ معتبر اور سُہ کِتھ پٲٹھۍ بَنہِ اللہ رب العزت سُنٛد مُقرب بنٛدٕ، تہٕ پَتہٕ کِتھ پٲٹھۍ گژھِ تٔمِس پٮ۪ٹھ جنت وٲجِب تہٕ جہنم کِتھ پٲٹھۍ گژھِ حرام۔ شیخ العالم علیہ رحمہ سۭتۍ تِم ٲسۍ پرٛٮ۪تھ کُنہِ جایہِ، ییٚلہِ تِم کانٛہہ اَصٕل چیٖز وٕچھان، تِم ٲسۍ تِمَن پٮ۪ٹھ کلام وَنان پنٛنہِ عارفانہ لحاظ۔ تہٕ لہذا تِم ٲسۍ وٕچھان گۄڈٕ۔ شیخ العالم علیہ رحمہ سۭتۍ یِتھَے پٲٹھۍ یہِ کرٛٮ۪کھ، دوٚپُن، یُس واتہِ بۄمہٕ زُو ژرٛار مُقام، تَس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ تِکیٛازِ ییٚلہِ تُہۍ بُنیٲدی وٕچھِو کہِ ژرٛارِ شریٖفَس منٛز چھُ پانہٕ یہِ حظ یہِ تشریٖف تھٲیِتھ شیخ العالم علیہ رحمہ۔ بۄمہٕ زُوَس منٛز چھُس خلیفہ اول حضرت بابا بام الدین اور مُقامَس منٛز چھُ خلیفہ دوم حضرت سخی زین الدین۔ تہٕ لہذا تِمو دِژ یہِ اِشارٕ یِمَن کُن۔ اِشارٕ کَمہِ لحاظ دیُت؟ دوٚپُکھ، یُس واتہِ بۄمہٕ زُو ژرٛار مُقام، یعنی گۄڈٕنٮ۪تھ چھُو تۄہہِ بۄمہٕ زُو واتُن۔ بۄمہٕ زُو، اَتہِ چھِ کینٛہہ عارف تہٕ صوٗفیا کرام فرماوان، بۄمہٕ زُو گٔے أچھ زٕ۔ فرماوُکھ، یُس واتہِ بۄمہٕ زُو ژرٛار مُقام، ژرٛار گٔے زٮ۪و۔ یہِ چھِ سنسکرتس منٛز دَپان زیٚیہِ ژرٛار۔ تہٕ پَتہٕ چھُ مقام وَنان، مقام چھُ وَنان دِلَس۔ شیخ العالم علیہ رحمہ دیُت یِمنٕے ترٛٮ۪ن کُن اِشارٕ۔ دوٚپُن، اگر اَکھ اِنسان پننہِ چشمہٕ تہِ پاک بَنایہِ، پننہِ زبان تہِ پاک بَنایہِ، دِل ییٚلہِ تٔمۍ سُنٛد صاف گوٚو، فرمان، تٔمِس پٮ۪ٹھ چھُ جہنمُک نار گژھان آٹومیٹِکلی حرام۔ لہذا تِمو دیُت یہِ ظٲہری نِشاندہی یِمن کُن، مگر یہِ تہِ دِتُکھ اِشارٕ کہِ یِمو چھُ پَنُن یِم ترٛےٚ مقام طے کٔرمٕتۍ۔ یِمو چھُ زٮ۪و تہِ تھٲومٕژ صاف، یِمو چھُ چشمہٕ تہِ تھٲومٕژ صاف، یِمو چھُ دِل تہِ پاک۔ اور یَتھ دِلَس مُتعلق فرموو پیغمبر صلی اللہ علیہ وسلمو، فرموو کہِ ییٚلہِ اَکھ اِنسان یہِ حظ یہِ گۄناہ چھُ کَران، تٔمۍ سٕنٛدِس دِلَس پٮ۪ٹھ چھُ اَکھ سیاہ داغ لَگان۔ نَتہٕ چھُ یہِ آسان، یہِ دِل چھُ آیٖنہٕ آسان، شیٖشہٕ آسان أمِس اِنسانَس۔ تو لہذا یہِ چھُ یِمو آسان پَنُن یہِ دِل آیٖنہٕ بَنومُت، شیٖشہٕ بَنومُت۔ فرموو ییٚلہِ یِہُنٛد دِل چھُ آسان صاف بَنومُت، لوحِ محفوٗظَس پٮ۪ٹھ یہِ کینٛژھا لیکھِتھ چھُنہ آسان، تہِ چھُ یِمَن آسان أتھی برونٛٹھ کَنہِ وٕچھِتھ۔ اللہ۔ تو لہذا یِمو چھُ آسان پَنُن دِل صاف بَنومُت، چشمہٕ پاک بَنٲومٕژ، زبان پاک آسان بَنومُت۔ اَمے موٗجوٗب چھُ شیخ العالمَن دیُتمُت اِشارٕ یِمنٕے کُن کہِ تُہۍ تہِ کٔرِو خاصتاً کوٗشِش کہِ یِم ترٛےٚ چیٖز پَنٕنۍ صاف تھاوٕنۍ۔ یہِ حظ یہِ سوانحِ زندگی، انشاءاللہ المستعان آسہِ بیٚیہِ کُنہِ ساتہٕ کینٛہہ وقت، مزید کلام کرو یِمن پٮ۪ٹھ۔ وما علینا الا البلاغ۔ السلام علیکم۔